मुरसलीन मुहम्मदिन नबीना सल्लल्लाहु अलैहि वसल्लम व अला आलिहि व सहबी अजमाइन व बाद। मोहतरमुल मुकाम मोहतमिम अल मुर्शिद जनाब मोहसिन साहब, मेहमानाने ज़ी वकार, अज़ीज़ तलबा, अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। चूँकि यह एकेडमिक्स तो थोड़ा खुशक आसान, वाज तबलीग समझ यिथ कट आसान कह, तो यह जन तम हिंद वन बह तुह जन मोटिवेशन यन यह जन अथ ऑब्जेक्टिव यह एकेडमिक्स ये एक्सप्लोर करें, अमिस मुतलिक थोड़ा बहुत लबकुशाई करें। अत मज अकु यह मकसद कि यम जन सन असलाफ रूदमित गोड इल्म यह आसान, इट डज नॉट बिलोंग नीदर टू द ईस्ट नॉर वेस्ट, यह मुश्तरक इंसान हज अत मीरास। मगर प्रेथ कुन कौमस पन पन असलाफ आसान याद, तिम पे फख्र तक, तिम तिमन प्रमोट दुनिया मज कर, और तथ सिलसिलस तहत कोशिश हकीर कोशिश वन बह पन्ने तरफ कि यम सन असलाफ रूदमित यहज क्या कोशिश रोजम दुनियाकिस इल्मस, यम उलूम तो फनून दुनिया मज आमज दुनिया मज तिमन मज क्या मुसलमान हज कंट्रीब्यूशन रोजम। और अत इंसान थोड़ा मे क्या वरी ये सत इंसान हैरान सपदन कि क्या सानो असलाफो यमन मज मिसाल के तौर पर यह अल्लामा अब्दुर्रहमान इब्न खल्दून, ये जन मालकी मसलक मगर अस नश अत क्या मुश्तरक आसान, मालकी, शाफी, हमली। और ये मे अम सुंद क्या थाट्स पढ़ समाजस मुतल्लक, मगर अख बदकिस्मती यह कि बहुत साइंस स्टूडेंट, मे न पढ़मुत आर्ट्स न पढ़मुत मे क्या अत क्या उलूम आर्ट्स, महसूस गई मे कमी कि मे आसा सोशलॉजी पढ़मुत। तो बह कर कोशिश दुनिया वन कि यह तुह वोनमुत तह सानो असलाफो आज ब्रो 500 वरी, यह जन अगस्ट कॉमटे या डरखायम इमाइल डरखायम जन तिमन ब्रो 500 वरी सानो असलाफो लबकुशाई कर्म, तिमन समाजी अफकारन कनसेप्टन पे यमन पत थोड़ा बहुत क्या मॉडिफिकेशन करित यमो वेस्ट क्यों अगस्ट कौम वगैरह यम वोजन दुनिया नश, तो यमन आव वन गई बाबाए आदम, यम गई फाउंडर्स, यम गई फादर्स, ये कि सह हकीकत ये कि अस एतराफ़ तिहद इल्मुक त, मगर तिमन सपद्योमुत वारिया हदस तान सानि इल्मुक एतराफ़ कह, ये कि तिमो पत अत वुचान इंसान यमो बदल नाव त सान यमन असलाफन हंद। इब्न रुश्दस लिखो एवरोज लिखित, सह तोर फिक्रे एवरोज कुस वनिस ताम, अस दपान शायद वेस्ट कुस तान। अल फराबिस लिखो अल फराबी यह फिक्रे तरन यह कुस। इब्न सीना लिखो एविसीना, चूँकि यह जन ओरिएंटलिज्म तुम वो यह अत तहत मनसूबह बंदी कि कित करो अत क्या मुसलमान जन उलूम इंशाअल्लाह रहमान, अगर मौका मिले बी कुन सात अस तथ पे गोड कत करें कि इल्म दुनिया वातनोमुत वनकन दुनिया इल्म अत क्या इर्तिका तो अमुक वनकन इंतहा तुम वुचान वेस्टस मज अमुक इर्तिका मुसलमान सपद्योमुत। क्या इल्मुक सारे खुद बोड़ बार सोर्स तो हतमी सोर्स कतई यह सोर्स सह वहाय, और सह मुसलमान नश ये मे कह शक। और तम त्रो बुनियाद पत मदीनास मज, मक्कास मज, बगदादस मज, पत वोत स्पेन, और सू इल्म वनकन काशनी कत यूरोपस मज। अल्लामा इकबालन तेल वो शायद पे मे शायर तम याद कि तम फरमावन, मगर वो इल्म के मोती किताबें अपने आबा की, जो देखे उनको यूरोप में तो दिल होता है सेपारा। और अथ जज्बस तहत तो दोयम मे यह मकसद ये तहत नत एकेडमिक्स खुशक आसान, मतलब ये बदल अत क्या तुंद, मगर तुम चूँकि थोमुत एक्शन लेक्चर अस पज प्रमोट कर यह चीज़। वाज तबलीगन त वातो वारिया फ़ायदे वनिस तान, मगर इस यह चीज़ यह बोड़ बार आलय कार। अगर अस ओरिएंटलिज्म आसि थोड़ा तमिक इफेक्ट्स डिमिनिश करें, कम करें, ज़रूरी यम एक्शन लेक्चर्स तो यह एकेडमिक्स एक्सप्लोर करें। इत दपान कल्चरस मज वेस्टर्नाइजेशन हावी अत उलमा सन अत क्या ज़बरदस्त तरदीद कर, उलमा सन मोटिवेट कर लूकन, यह ठीक कहें
इत्थै कٲٹھۍ بیٛاکھ اِفیکٹ سُہ چھُ اکیڈمِکس منٛز ترٛوومُت ویسٹٲرن اورینٹلزم شکلہِ منٛز اور یہِ تہِ چھِ سٲنۍ ذِمہٕ دٲری بنان کہِ أسۍ کرو حت المقدوٗر یہِ اَسہِ نِش آسہِ یۄس کیپیسٹی سٲنۍ آسہِ تَمہِ کیپیسٹی مُطٲبِق کرو أسۍ کوٗشِش مےٚ ووٚنوُ تۄہہِ أمِس محترم محسن صٲبس کہِ مےٚ چھُ أکۍ عٲلمن پنٕنۍ ووٚنمُت اُستادن کہِ پرٛٮ۪تھ کانٛہہ گژھِ نہٕ ڈاکٹر ذاکِر نایک بنُن کوٗشِش گژھِ نہٕ کرٕنۍ بننٕچ کینٛہہ ہاں ڈاکٹر ذاکر نایک بٔنِو مگر تمام عالمُک ہیٚکہِ نہٕ پرٛٮ۪تھ کانٛہہ ڈاکٹر ذاکر نایک یِتھٕے کٲٹھۍ چھُ امام غزالی اوسمُت پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ امام غزالی بنٲیِتھ کینٛہہ مگر تِہنٛدۍ نقشہٕ قدمن پٮ۪ٹھ ہٮ۪کو پٔکِتھ پننہِ پنٕنہِ علاقس منٛز پننہِ کیپیسٹی تحت ہٮ۪کو أسۍ امام غزالی سُنٛد رول ادا کٔرِتھ اگر أسۍ ہُتھ اندازس منٛز سوٗنٛچ تیٚلہِ چھِ أسۍ ناکام سپدان کیازِ اَسہِ آسہِ پرٛٮ۪تھ کٲنٛسہِ پگاہ اللہ تعالیٰ ہس نِش آسہِ جواب دیہی پننِس کھیلس مُتعلق پننہِ ذِمہٕ دٲری مُتعلق بادشاہس آسہِ سٲرسٕے اَتھ کٮ۪ن مُلکس خانٛدارس آسہِ پننِس اَتھ کٮ۪ن گرس خانٛدارنہِ آسہِ پنٕنٮ۪ن گرِکٮ۪ن مُتعلق أکِس اُستادس آسہِ پننِس سکوٗلس مُتعلق لہٰذا اَسہِ پزِ تمہِ کیپیسٹی تٔتھۍ جذبس تحت دوٚیِم یُس مےٚ جذبہٕ یتھ تحت بہٕ یوٚتن آوُس کہِ فرمو پیغمبر صلی اللہ علیہ وسلمو کہِ ییٚمۍ اِنسان نیرنہٕ پتہٕ أچھ ٹُوین میٚژ پیٚیہِ أچھن پٮ۪ٹھ تہٕ اِنقطع سپدیو اَنٮ۪ن اعمالن ہُنٛد الا سلاس تتھ منٛز چھُ اکھ یہِ تہِ کہِ اگر علم آسہِ علمِ نافع آسہِ اور اتٮ۪ن تہِ چھُ یہِ چیٖز تھاوُن دھیان کہِ علمِ نافع چاہے سُہ ساینسی علمن منٛز علمِ نافع آسہِ مےٚ دوٚپوُ تۄہہِ علمُک اعلیٰ یُس زن چھُ اتھ کٮ۪ن تمیُک سورس سُہ چھُ وحے مگر علوٗم چھُ بہرحال سٲری علوٗم اگر نافع آسن تِمن چھُ پیغمبر صلی اللہ علیہ وسلمو تِم قصب کرٕنۍ چھِ اتھ کٮ۪ن اسہِ پٮ۪ٹھ فرض بران کُنہِ حدس تام یِہوے علامہ ابنِ خلدوٗن یُس زن چھُ ییٚلہِ مےٚ أمۍ سٕنٛز سماجیات پٔرۍ تہٕ کینٛہہ تِم تھاٹٕس آیہِ برونٛٹھ کُن مےٚ یِم زن مےٚ لیکھمٕتۍ ییٚتٮ۪س چھِ برونٛٹھ کَنۍ تۄہہِ یِم چیٖز کٔرۍ پتہٕ ویسٹن اور ویسٹن واتنو اسہِ نِش اصل سسٹمیٹِکلی تہٕ اسہِ باسے تِمے شاید امیِکۍ فاوُنڈنگ فادٲرٕس ییٚلہِ زن تہِ حقیٖقت چھنہٕ اور أسۍ پرو یِم اصلاف پنٕنۍ وٕچھو یِم اصلاف کیاہ ونان چھِ اور أسۍ کِتھ کٲٹھۍ ہٮ۪کو مٔزیٖد یہِ اتھ کٮ۪ن یہِ کمپین یہِ اتھ کٮ۪ن یہِ ہسا یہِ اکھ تحریٖک برونٛٹھ کُن پکنٲوِتھ أزیُک یُس زن موضوٗع چھُ یہِ چھُ یِہوے سوشل تھیٖمٕز سمٲجی افکار علامہ ابنِ خلدوٗن سٕنٛز یِم زن مُقدِماہس منٛز چھِ أمۍ چھِ اکھ کِتاب لیٖچھمٕژ تتھ چھِ ونان کِتاب العبر ہسٹری ہٕنٛز کِتاب لیٚچھ علامہ ابنِ خلدوٗنن تتھ چھِ ونان کِتاب العبر اتھ چھُ زیوٗٹھ ناو کِتاب العبر و دیٖوان المبتدا والخبر فی ایام العرب والعجم والبربر و من ذوی سلطان الاکبر تہٕ شاٹس منٛز چھِ لیکھان أسۍ کِتاب العبر اتھ د بُک آف لیسنز د بُک آف ایگزامپلز یُس زن ییٚمہِ کِتاب یہِ ہسٹری یوٗنیورسل ہسٹری لیٚچھ اتھ چھُ آسان پرٛٮ۪تھ کُنہِ کِتابہِ چھُ یِوان اکھ تمہیٖد لیکھنہٕ الفاظیا گۄڈنٮ۪تھ اتھ کٮ۪ن یہِ ہسا یتھ ونان چھِ انٹروڈکشن ونان أسۍ سُے انٹروڈکشن لیوٚکھ أمۍ تہِ پننہِ ہسٹری یتھ زن أسۍ ونان چھِ مُقدِمہ گوٚو امیُکُے عربیس منٛزٕے انٹروڈکشن تہٕ اتھ چھِ أسۍ انگریٖزی منٛز پتہٕ اتھ کٮ۪ن کران ٹرانسلیشن پرولِگومینا ییٚلہِ ادبس منٛز کرو پتہٕ ادبس منٛز چھُنہٕ پتہٕ آسان عام انگریٖزی تتہِ چھُ پتہٕ تھوڑا معیار یِوان تھاونہٕ نتہٕ چھُ انٹروڈکشنٕے 7-8 وولیوٗمن منٛز یُس یہِ کِتاب أمۍ لیٚچھ اتھ یُس أمۍ انٹروڈکشن لیوٚکھ ہُم 7 وولیوٗم گٔے دُنیاہس مٔشتٕے یہِ اکھ وولیوٗم روٗد گۄڈنیُک یوٗتاہ گوٚو مشہوٗر یہِ مگر کر اوس یہِ 14ہمہِ صٔدی ہُنٛد گوٚو یہِ اتھ کٮ۪ن 18ہمہِ صٔدی 19ہمہِ صٔدی منٛز گوٚو اتھ کٮ۪ن علامہ ابنِ خلدوٗن اتھ کٮ۪ن تھوڑا ایٚکٕسپلور سُہ تہِ کوٚر ویسٹٲرن اسہِ تہِ کوٚر نہٕ أمِس پٮ۪ٹھ آیہِ پتہٕ اتھ کٮ۪ن بجہِ اتھ یہِ حظ یہِ سیمنار بُلاونہٕ مگر ویسٹٲرن بُلٲے تِم فرانسن بُلٲے تِم فرانسس منٛز آو لیکھنہٕ تھوڑا أمۍ سٕنٛز گۄڈنٮ۪تھ تہٕ مُسلمانن ٲس نہٕ تیٖتِس کالس پاے مُسلمان لٔج پتہٕ أمِس مُتعلق پاے تھروٗ ویسٹ کیازِ ویسٹن اوس پتہٕ اتھ کٮ۪ن پراپرلی چنلایز پرٛٮ۪تھ کانٛہہ چیٖز کوٚرمُت تِمن چھُ سون علم ووتمُت سپین تھروٗ اور تِمو واتنو پتہٕ یہِ اسہِ نِش مگر تمہِ باوجوٗد چھِ تِم ونان دپان یُس زن یہِ سوشالجی چھُ امیُک باواے آدم چھُ امیُک فاوُنڈنگ فادر چھُ اگسٹ کُنٛمے ییٚلہِ زن سُہ فِزسٹ اوس سُہ اوس نہٕ اتھ کٮ۪ن سوشالجسٹ وۄنۍ گوٚو چوٗنٛکہِ تٔمۍ کٔرۍ کینٛہہ اصلہِ کتھٕ اتھ مُتعلق تہٕ پتہٕ آو ونان یہِ ہسا چھُ فاوُنڈنگ فادر آز ونہٕ بہٕ تۄہہِ مۄختصرن مےٚ چھُ انشاء اللہ رحمان اتھ کٮ۪ن اُمید کہِ اگر تۄہہِ ڈراے تہِ باسہِ تھوڑا بہت مگر تُہۍ کٔرِو کٔرِو تُہۍ صبر تاکہِ یہِ چھِ پنٕنۍ سٲنۍ اصلاف چھِ یِم اتھ منٛز چھُ اکھ اتھ کٮ۪ن دی اللہ تعالیٰ اسہِ جزایہِ خیر انشاء اللہ علامہ ابنِ خلدوٗنن کیاہ چھُ مُقدِماہس منٛز لیوٗکھمُت سماجس مُتعلق یہِ چھُ اکھ اینسایکلوپیٖڈیا اتہِ چھُ اِکانمِکس مُتعلق اِکنامِکس چھِ سوشالجی چھِ اینتھروفالجی چھِ جیوگرافی چھِ کلایمیٹ چھُ أمۍ چھُ پرٛٮ۪تھ کانٛہہ علمس پٮ۪ٹھ اتھ کٮ۪ن اتھ منٛز کتھ کٔرمٕژ ییٚلہِ زن آز چھُ ونان دُنیا تۄہہِ اگر اوترٕ آسِوٕ پوٚرمُت نیشنل یُس زن پالسی آف ایجوکیشن بنے 2020 یُس زن اوترٕ پاس گٔے تتھ منٛز چھُ ساروی کھۄتہٕ مین تھرسٹ یُس زن چھُ سُہ چھُ اتھ کٮ۪ن ملٹی ڈسپلنری اپروچ انٹر ڈسپلنری اپروچ اگر اکھ بچہِ پرناوُن ساینس یہِ گژھِ ضروٗری ہسٹری تہِ وۄنۍ زانُن اگر یہِ زالجی پرِ أمِس گژھِ ضروٗری آسٕنۍ ہسٹری تہِ پاے
और अल्लामा इब्न खल्दूनन आज ब्रोट 600 वरी 500 वरी यम चीज़ थमित दित कित अत कन कित इंटरलिंक्ड जन इल्म इल्म करान बीस इल्मस मदद अगर कह इवेंट आ जान कह फैक्ट आ जान जरूरी वारिया चीज़ वारिया इल्म अत इन्वॉल्व करें अत जरूरी कह अगर कह वाक़ा सपदोमुत या कुन अत टाइमस मज सपदोमुत कुन जियोग्राफी मज कुन इलाकस मज जियोग्राफी पे पढ़ने और इस इलाका जरूरी पन एनवायरनमेंट अलग अस पन एनवायरनमेंट अमिक अकालीम पढ़न और जरूरी ये अत इवेंट आ गोमुत अत बादशाहत रोजमुत अस पे पॉलिटी तह पढ़न यह अल्लामा इब्न खल्दून तम सात चीज़ वलमित यस आज वन नेशनल पॉलिसी ऑफ एजुकेशन हिंदुस्तान वन आज सा गस इंटर डिसिप्लिनरी अप्रोच मल्टी डिसिप्लिनरी अप्रोच अमिस गस प्रत कुन चीज़ पाई अगर मास्टर अके सब्जेक्ट लेकिन पाई गस तमाम चीज़ान और यम चीज़ अगर आज ते अखबार मज लेखो मैगजीन मज लेखो रोज इज्जत गन सन असलाफ एक्सप्लोर दुनिया मज दोम पोस तोड़ दिवन मैगजीन लेखनस मगर कोशिश करान ना ये मसाइल हेकान कर चूँकि अस ज़्यादा मिजाज बनमुत वाज तबलीग वगैरह बाकी बह सो बेहतरीन कम रोज वनस तान अम ब्रो रूजन सह मगर इस जन अगर ओरिएंटलिज्म अगर जवाब दिन जरूरी एकेडमिक दुनिया मज वसन तेल अल्लामा इब्न खल्दून 2-3 चीज़ वन बह बोड़ अत मुकदमस मज दोन जिल्दन मज 2-3 चीज़न मुतलिक वन बह इंशाअल्लाह रहमान तो अमि तर फिक्री कि कित सानो असलाफो समाज मुतलिक यह आज वेस्ट अत ओवन करान क्या वोनमुत सोशल ऑर्गेनाइजेशन मुतलिक समाजस मुतलिक समाज क्या गो कित समाज बनन दोयम समाजस ज़ कर्मित समाज सा गो सू यम गामन मज रोजान रूरल एरिया तथ वन बदावा ब्या हसा गो सू यम अत रोजान शहर मज अर्बन एरिया आज रूरल वन भी अर्बन अम कोर्मुत टर्म इस्तेमाल बदावा तो हजारा त्रेयम सोशल चेंज कित लकुट मकुट समाज वन बारसस कित अत गो रूरल शेप मज पत बदावा शेप मज गसन हजारा शेप मज गसन पत शहरी जिंदगी यह डायनास्टी बनन सिविलाइजेशन बनन और चेंज यह लाज वन अत मुतलिक सिर्फ समाज मुतलिक अत क्या चीज़ वन क्या बल्कि वन क्या लाज साइंस मज लाज हाइड्रोजन तो ऑक्सीजन रलावन अत बनन वाटर इथे कट हसा दुनिया में वाक़ा पढ़ान अत पे समझी ला करान अगर तम पूर परफेक्ट पे साइंस पे नेचुरल ला पे क्या मगर क्या सोशल लाज एंड दे गवर्न आवर सोसाइटी अगर तम सोशल ला तरन फिक्र हेको समाज ब्रोह प्रेडिक्शन प्रेडिक्शन कर समाज मुतलिक अत क्या गस हथ मुतलिक क्या गस अफगानिस्तान मज क्या गस इराक मज क्या गस अमेरिका क्या हेको बिफोर हैंड अत यह सा यह ऑब्जर्व कर कि अगर अमेरिका यम पॉलिसी बनावन अगर हम सोशल लाज पाए हेको अमेरिका क्या कर ब्रोह कुन पेशन गो यह हेको कर अमि जरिए और यह वन ब्रोह कुन अमिस पे मुकदम जरूरत पत कित डायनास्टी कित उरूजस पे सपदन यह समाज कट पन डायनास्टी सिविलाइजेशन पत कित यमें पे अत वापस बी जवाल सपदन यह साइकिलिक थ्योरी वन तमें कर इंशाअल्लाह रहमान उरूज जवाल तथ मज पे चूँकि मे उरूज जवाल यो मे दोप अमिस ना थोड़ा कर अत कंसेप्ट मुतलिक ताकि अस तर फिक्र अत सानो असलाफो कूसा कम पत कुन और यम प्योर साइंटिस्ट्स सोशलॉजिस्ट्स प्योर थाट यहद ये दावा कर किताब मज कि बहुत गोडुक सो इंसान यम जन समाज मुतलिक कथ करम कत कर अगर अम ब्रो आए कर मगर सिस्टमेटिकली तम वेल ऑर्गेनाइज्ड कह कथा इथे कट मामूली मगर यम असल पे थाट एक्सप्लोर कर समाज तम कर अल्लामा इब्न खल्दून इन 3 चीज़न मुतलिक अमि तर फिक्री कि कित समाज बनन कित समाज जरूरत आसन कित समाज अत शक्ल कर अख्तियार गो रूरल एरिया पे अर्बन एरिया पे सिविलाइजेशन पे अत बड़ डायनास्टी हुकूमत और पे वार वार जवाल यवन कम मुहरिकात तम कम काजिज तम यम समाज बनावन समाज पे बिग अत जवाल तरन जन मे इख्तिसारियस मज लिखमुत थोड़ा मे कोर थोड़ा कोशिश लेखन मे दोप अत बह कर आउट ऑफ कंटेक्स्ट नत लेखन थोड़ा बहुत प्रेजेंट दीन लेखन खरपा थवान लिखित पे कर बहस मगर तथ मज थोड़ा बहुत हवास मज कत लागन मे दोप थोड़ा बहुत तुम अगर पढ़ो तथ लगे जरूरत या तुम रटो कुछ सात पानस नश तह लगे अत थोड़ा कंटेंट तक गस नत आग सत्र लेखन तो बाकी इख्तिसारियस मज जन अल्लामा इब्न खल्दून यह बड़ बार शख्सियत गुजरेम इस्लामी दुनिया मज बल्कि तमाम दुनिया मज वर्ल्ड हिस्ट्री प्री मॉडर्न पीरियड 1332 मज अत पैद सपदन यह अत यह यह डेट ऑफ बर्थ और यह अत वफात सपदन 1400 मज अमि सत अत आइडिया कुछ पीरियड पढ़ान 14वीं तो 15वीं सदी 15वीं सदी में अवायल तो 14वीं सदी पढ़ान 14वीं सदी मज अगस्त कौम 1898 1857 मज मरान सह 19वीं सदी हूँ यह 14वीं सदी हूँ
500 ؤرین ہٕنٛز فرق چھِ أمِس تہٕ أمِس 500 ؤری برونٛٹھ چھُ أمۍ تہِ ووٚنمُت یہِ پَتہٕ اگسٹ کومَن تھوڑا بہت ووٚن سُہ بَنیو پَتہٕ فادر آف سوشالجی. یُس زَن علامہ ابن خلدوٗن چھُ یِم چھِ اَصلی ٲسۍمٕتۍ یمنٕکۍ یمن شہر چوٗنٛکہِ مےٚ چھُ پَتہٕ اَتھ منٛز پنٛنِس مقالَس منٛز تہِ لیوٗکھمُت تھوڑا بہت کوٗشِش کٔرمٕژ تَتہِ اَتھ کٮ۪ن سٔرٕچ کَرنٕچ یہِ کَتہِ پٮ۪ٹھ ٲسۍ یِم یِہُنٛد نسب چھُ نیران لگ بگ وایل ابن حجر رضی اللہ تعالیٰ عنہ یُس زَن صحابی آسان چھُ تِہِنٛدِ خٲطرٕ چھُ پیغمبر صٲب اَکہِ دۄہ اَتھ کٮ۪ن پَنٕنۍ اَتھ یہِ حظ یہِ ژادر اَتھ کٮ۪ن بِچھٲمٕژ تِمن بیٚہنہٕ خٲطرٕ تَتھ قبیٖلَس وایل ابن حجر تَتھ قبیٖلَس سۭتۍ چھُ تعلُق تھاوان عبدالرحمان ابن خلدوٗن ابوٗ زید عبدالرحمان ابن خلدوٗن. اَتہِ پٮ۪ٹھ چھِ یِم پَتہٕ اَکہِ دۄہ مایگریشن کران تہٕ یِم چھِ گژھان پَتہٕ چوٗنٛکہِ مُسلمانن ییٚلہِ سورُے پَنُنُے دُنیا اوس مُسلمانن ہُنٛد خاص کر علمَس مُتعلق ٲسۍ یِم پھیران اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ ییٚتہِ میلہِ نہٕ مُلازمت کِہینۍ تہٕ ہوٚتہِ ٲسۍ گورنر بَنان بیٚیِس جایہِ یہِ اوس مدیٖنہ پٮ۪ٹھ یُس زَن مکہ پٮ۪ٹھ شروٗع گوٚو اِسلام یِہوے ووت سُپین تہِ یِہوے ووت نارٕتھ افریقہ یِہوے ووت چاینا کاشگَر تہِ یِہوے ووت ہِندُستان تہِ اور چوٗنٛکہِ مُسلمان دُنیا اوسمُت پَننُے آسان یِم ٲسۍ اَوَے مایگریشن گٔمژٕ تُہۍ چھِو پَران اگر تُہۍ وٕچھو علما کیازِ چھِ ٲسۍ مایگریشن کران اَتھ منٛز فرٛیکوینٹلی اَتھ چھُ یِہوے اکھ سبب اوسمُت کہِ مُسلمانن اوس پَنُن سورُے ممالِک چھِ پَنٕنۍ ٲسمٕتۍ ہِندُستان چھُ آمُت اَتھ کٮ۪ن یہِ ہسا یہِ ابنِ بطوٗطہ وغیرہ باقٕے چیٖز یا یِم زَن اَتھ کٮ۪ن یہِ حظ یہِ محمد غزنوی دورَس منٛز یِم زَن کِتاب الہِند تہِ لیٚچھمٕژ چھِ کیٛاہ اوس تِمن ناو البیروٗنی اوس کَتہِ تانۍ یور کوٚت ٲسۍ تِم پَکان چوٗنٛکہِ یہِ اوس سورُے اَتھ کٮ۪ن پَنُن یُس زَن ووٚنمُت چھُ اَتھ کٮ۪ن یہِ حظ یہِ ڈاکٹر اقبالن تہِ مُسلِم ہم وطن ہے سارا جہاں ہمارا یہِ اوس سورُے اَتھ کٮ۪ن پَننُے باسان تَمہِ ساتہٕ اور اَمہِ پَتہٕ چھِ یِم گژھان یمنہٕ پٮ۪ٹھ ٲسۍ یِم اَتھ یمنہٕ ٲسۍ یِم اَتھ کٮ۪ن یہِ حظ یہِ بٔسکیٖندار اَتہِ پٮ۪ٹھ چھِ یِم اندلوٗسیا گژھان اندلوٗسیا زَن ہِسپانیا تہِ وَنان چھِ یَتھ زَن سُپین تہِ وَنان چھِ أسۍ اور مُسلمانو چھُ اندلُس تھوٚمُت اَتھ ناو اَتھ اِبیرین پیننسولا تہِ وَنان ہِسپانیا چھِ مُسلمانو یَتھ ووٚنمُت اَمہِ پَتہٕ سُپین پَتہٕ چھِ یِم نارٕتھ افریقہ ٹیوٗنسَس منٛز گژھان یِہِنٛدۍ بابا اجداد عربہٕ پٮ۪ٹھ یمن یِم زَن یمن چھُ یمنہٕ پٮ۪ٹھ گٔے یِم اَتھ کٮ۪ن یہِ حظ یہِ سُپین پٮ۪ٹھ گٔے یِم ٹیوٗنِس ییٚتہِ زَن اَتھ کٮ۪ن علامہ ابن خلدوٗن زامُت چھُ اور یِہُنٛد یُس خاندان چھُ یِم چھِ لگ بگ بٔڑۍ بار اَتھ کٮ۪ن یہِ حظ یہِ گورنٲرٕس تہِ روٗدمٕتۍ کینٛژَن اَتھ کٮ۪ن بادشاہن ہٕنٛدۍ بٔڑۍ بار کٕلٲرکَل کلاس تہِ روٗدمُت یِہُنٛد اَتھ کٮ۪ن تہٕ اَمیُک بیک گرٛاوُنٛڈ اوس تٔمِس وۄتھُن بِہُن اوس بَڑٮ۪ن عٲلمَن سۭتۍ اور علامہ ابن خلدوٗنَن چھُ بَڑٮ۪ن عٲلمَن نِش اَتہِ پوٚر مےٚ چھُنہٕ ضروٗرت وٕنکٮ۪ن تَمہِ چیٖزٕچ ضروٗرت کِہینۍ. یُس زَن علامہ ابن خلدوٗن چھُ اَمہِ پَتہٕ کٔر أمۍ کٲم یہِ روٗد پانہٕ حاجِب گوٚو پرٛایِم مِنِسٹَرَس تانۍ تہِ ووت یہِ أمۍ ترٛوو پَتہٕ سۄ نوکری تہِ بوٚڑ بار یہِ روٗد اَتھ کٮ۪ن گورنر تہِ یہِ روٗد باقٕیَن اَتھ کٮ۪ن یہِ حظ یہِ پُلٹِکَل اَتھ کٮ۪ن ٲسۍ پوسٹَن پٮ۪ٹھ تہِ اَلٹِمیٹلی اوس یہِ سُکالر أنٛدرٕ اکھ قلعہٕ اکھ اوس وَنان اَتھ کٮ۪ن قلعے ابنِ سلما ٹوٗنسَس منٛز اوٗرۍ گوٚو یہِ لاسٹَس أمِس باسیٚو وۄنۍ نیرِ نہٕ یِمو اَتھ کٮ۪ن ژھٹو منٛز اورٕ یورٕ بادشاہَس اَتھ کٮ۪ن زیادٕ مدد سرٲے کَرنہٕ منٛز وۄنۍ اگر مےٚ منٛز کیٛاہ تھام أمِس اوس أنٛدرٕ یُس عٲلمی أنٛدرٕ مےٚ ہسا پَزِ وۄنۍ علمٕچ کٲم اَتہِ چھُ پَتہٕ 4 ؤرین بیٚہوان تہٕ لاگان چھُ لیکھٕنۍ یہِ یوٗنیؤرسَل ہِسٹرٛی کِتاب العبر ییٚمیُک مُقدِمہ چھُ یَتھ زَن اِنٹرٛوڈَکشَن وَنان مُقدِمہ یَتھ وَنان چھِ أسۍ تہٕ أمۍ کوٚر پَتہٕ پیورلی ڈِووٹ پَنُن پان کَمہِ خٲطرٕ اَمہِ علمہٕ خٲطرٕ اَتہِ چھُ یہِ لیکھان مُقدِمہ اور اَتھ مُقدِماہَس منٛز چھُ یہِ دعوا کَران دَپان چھُ مےٚ ہسا کوٚر اکھ نوٚو ساینَس ایٖجاد علم العمران یا علم العمران یَتھ عمرانیت وَنہِ أسۍ آز وَنان چھِ أسۍ سوشالجی یہِ چھُ لفظ کَران اِستعمال مُقدِماہَس منٛز عمران یا عمران دۄشوَے ہٮ۪کو أسۍ پٔرِتھ أسۍ علم العمران تہِ چھُ وَنان اَتھ کُنہِ جایہِ لیکھان انٛگریٖزِ منٛز یِوان علم العمران تہِ یا چھِ لیکھان علم الاجتماع البشری سُہ ساینَس یُس زَن اِنسانَن مُتعلق چھُ یَتھ وَنان أسۍ ساینَس آف ہیوٗمَن کَلچَر ساینَس آف سِولایزیشَن ساینَس آف ڈایناسٹیٖز أتھۍ آو پَتہٕ وَننہٕ برونٛٹھ کُن سوشال یِہوٚے ناو چھُ صرف ووٚنمُت اگسٹ کومَن سوشالجی باقٕے چھُنہٕ تیوٗتاہ اَتھ کَران یہِ حظ یہِ تٔمۍ انداز کٔرمٕژ اَتھ پٮ۪ٹھ لَبہٕ کُشٲیی کینٛہہ علامہ ابن خلدوٗنَن ووٚنمُت چھُ چوٗنٛکہِ وٲڑ دیُت تٔمی کویِن کوٚر وٲڑ کٔمۍ سوشالجی وٲڑ انٛگریٖزی پٲٹھۍ انٛگریٖزیُک اوس چھاپ دُنیاہَس منٛز عربیُک چھاپ اوس اور اَتہِ پٮ۪ٹھ گوٚو پَتہٕ شروٗع اگسٹ کوم آز تہِ چھِ یِوان پَرناونہٕ دَرسَن اگسٹ کومٕے اَتہِ فاوُنٛڈِنٛگ فادَر یہِ چھُ دعوا کَران مےٚ ہسا کوٚر اکھ نوٚو ساینَس کِرٛییٹ یَتھ زَن علم العمران وَنان چھُ یا علم الاجتماع البشری اِنسانَن ہُنٛد زَن اَتھ کٮ۪ن سماج چھُ اَتھ مُتعلِق اکھ علم کوٚرمُت یُس زَن علامہ ابن خلدوٗن چھُ پنٛنِس اَتھ کٮ۪ن اِنٹرٛوڈَکشَنَس منٛزٕے لیکھان یِم زَن اَتھ کٮ۪ن یِمن أسۍ پرٛلمنری رِمارکٕس وَنان چھُ اِبتِدایی تمہیٖدَن یہِ چھُ دَپان بہٕ کیازِ چھُس لیکھان یہِ اَتھ کٮ۪ن مُقدِمہ یُس أسۍ مُقدِمہ آز اَتھ منٛز یِم تھاٹٕس پَران چھِ بہٕ کیازِ چھُس لیکھان یہِ چھُ وَنان بہٕ ہسا چھُس اَمہِ سبہٕ لیکھان یہِ یُس زَن تواریٖخ چھُ أمِس لٔج تواریٖخٕچ کِتاب لیکھٕنۍ یوٗنیؤرسَل ہِسٹرٛی کِتاب العبر